ییٚتٮ۪تھ کیٛازِ کٔرٕتھ ژھۄپہٕ؟ یتھ گۄڈنِکِس دروازس کم گژھن دٲخل جہنم کِس؟ دوٚپنس، میانہِ نبی علیہ السلام، اگر بہٕ ونے، خبر برداشت گژھِ حض؟ دوٚپنس، توتہِ ون کم دزن۔ دوٚپُن، اتہِ حض گژھِ چٲنۍ گۄناہ گار اُمت۔ گۄڈنِکِس دروازس گژھن۔ حضور علیہ السلامو ییٚلہِ یہِ بوٗز، دوٚپنس، بس میانہِ جبریٖل، امہِ برونٛٹھ ؤنۍ زٮ۪م نہٕ کینٛہہ۔ اورٕ آو واپس نبی تاجدار علیہ السلام، صحابن چھُ نماز پرناوان، دٔچھُن چھُ سلام پھِران، کھووُر چھُ سلام پھِران، حجرے مبارکس منٛز چھُ اپٲری اژان، صحابن سۭتۍ چھُنہٕ تمہِ آیہِ کلام کران کینٛہہ۔ صدیق اکبرس گوٚو پننہِ جایہِ خیال، دوٚپُن، شاید چھُ نبی تاجدار ناراض۔ یہِ گوٚو دروازس پٮ۪ٹھ دستک دِنہِ، محبوبہ دروازٕ مٕژراو، مگر اورٕ چھُنہٕ آلو گژھان واپس۔ ییٚلہِ ترٛےٚ دۄہ گُزرے، یِم لارے حضرت فاطمہس رضی اللہ عنہس، فاطمہ، بابہٕ چھُنہٕ دروازے مٕژراوان، خبر اسہِ ما گوٚو نبی تاجدار ناراض۔ از گٔے ترٛےٚ دۄہ تاجدارس اسہِ سۭتۍ تمہِ آیہِ کلام کرنسٕے، خبر خٲر چھُسا؟ فاطمہ ییٚلہِ آے اورٕ، دروازس پٮ۪ٹھ گٔے کھڑا، دروازس دیُتُن دستک نبی تاجدارس۔ بابہٕ میانہِ، زُو حض وندے، گاش حض وندے، نوٚم یار حض ونان، ترٛےٚ دۄہ گٔے ژےٚ کلام کرنسٕے، کٔمۍ غمن کوٚرنکھ پریشان؟ ژےٚ چھی میٲنِس امام حسین سٕنٛدِ غم۔ بہٕ چھسے دپان، اگر یِتھی یِتھی حسین کرور بٔدۍ آسانم، تِم تہِ کرہاکھ رۄب سٕنٛدِ وتہِ منٛز قربان۔ تلہٕ حض دروازٕ مٕژراو میانہِ بابہٕ۔ اورٕ گٔے آواز، میانہِ گوٚبرا، چانہِ خٲطرٕ چھُ حضوٗرن ہٕنٛدۍ دروازٕ ہمیشہ کے لیے یلہٕ۔ فاطمہ دپان، بہٕ ییٚلہِ اندر ژایس، نبی تاجدارن چھُ سرِ مبارک بۄن کُن تروومُت، اتی چھُ ودان۔ دوٚپُن، مےٚ وُچھ حضوٗر تمہِ آیہِ ودان، یِتھ پٲٹھۍ تٔمِس بچس چھِ ہِکۍ گژھان ودان ودان۔ مےٚ نیوٗ نبی تاجدارس کُن گوشے مبارک، اتہِ وُچھُم دعا کران، مغفرتُک دعا۔ مےٚ نیوٗ گوشے مبارک، حضور پران، اللہم اغفر لی امتی امتی۔ ہا تنہٲیی منٛز گۄناہ کرن والہِ میانہِ جوانا، ہا شراب چٮ۪ون والہِ میانہِ جوانا، ہا بدکٲری کرن والہِ میانہِ جوانا، یاد چھُے نا پٮ۪وان محمد رسول اللہ؟ أمۍ حض چھُ نبی تاجدارن چانہِ تہٕ میانہِ باپتھ رٲتۍ راتُک آرام تروومُت تہٕ مغفرتٕکۍ دعا لوگمُت کرنہِ پروردگار عالمین سٕنٛزِ بارگاہہِ منٛز۔ فاطمہ دپان، مےٚ کوٚر اشارٕ پننِس بابس، در ییٚلہِ حضوٗرو تُل پنُن سرِ مبارک تھوٚد، مےٚ وُچھ نۄمن رۄخسارِ مبارکن گٔمٕتۍ ودان ودان نشان۔ مےٚ دوٚپ، محبوبہ، زُو حض وندے، کیٛاہ دلیٖل؟ مےٚ وُچھ یہِ جاے تہِ تر گٔمٕژ، یتھ پٮ۪ٹھ سجدے مبارک تروومُت تاجدارن۔ اے محبوب، کیٛازِ چھُکھ ودان؟ دوٚپُن، اے فاطمہ، جبریٖل اوس آمُت، تٔمۍ دوٚپ، گۄڈنِکِس دروازس گژھِ چٲنۍ گۄناہ گار اُمت، توے چھُس ودان۔ دپان چھُس، تِمن چھُنہٕ دُنیاہُک نار برداشت گژھان، جہنمُک نار کتہِ گژھٮ۪کھ برداشت؟ ربس چھُس دپان، سۄ چھے غریٖب، کمزور تہٕ لاگر اُمت، تتھ اُمتس کٔرزِ مغفرت۔ اللہ اللہ۔ اورٕ آو جبریٖل امیٖن، دوٚپُن، محبوبہ، رب چھُے فرماوان، اگر سٲرسٕے اُمتس چھُکھ یژھان مغفرت کرناوُن، تیٚلہِ روز رٲتۍ راتس بیدار۔ اگر نصف اُمتس چھُکھ یژھان مغفرت کرناوُن، تیٚلہِ روز نصف راتس بیدار۔ دوٚپنس، اے جبریٖل، رب سٕنٛز چھا یِہوٚے مرضی؟ اہن حض، رب چھُے فرماوان۔ دپان، حضور علیہ السلام روٗد راتس بیدار۔ کیٛاہ روٗد؟ راتس بیدار۔ یوٚتام پایہِ ناز گٔے متورم۔ مےٚ وۄنۍ کھوٚت پایہِ نازن کیٛاہ؟ ورم۔ وۄنۍ ترٛایہِ ہا پایہِ مبارک زٔمیٖنس پٮ۪ٹھ، اتھ چھُ ورم کھوٚتمُت۔ دپان، عرشٕکۍ ملک گٔے پروردگارس رُکاوُن محمدُر، زٔمیٖنٕکۍ ملک گٔے رب ذوالجلالس رُکاوُن پروردگار، یہِ نبی تاجدار۔ دپان، ییٚلہِ حضور علیہ السلام گٔے ایکسس، عبادت کٔرٕکھ واریاہ زیادٕ، رٲتۍ راتس منٛگ منٛگ کٔرٕکھ۔ امہِ پتہٕ آو جبریٖل امیٖن، یا ایھا المزمل قم اللیل، اے ہلکہٕ ژادر ولن والہِ میانہِ نبی۔ یعنی حضور علیہ السلام ٲسۍ نہٕ وۄنۍ ژادر ولٲنی امہِ ساتہٕ، کیٛازِ یِم روٗدۍ راتس کیٛاہ؟ بیدارٕے۔ اللہ تعالیٰ ہاوس، اے ہلکہٕ ژادر ولن والہِ محبوب، رب حض چھُے دپان، مہ کر ییٖژ عبادت، بلکہِ کر ترٛٮ۪ن حصن ژٕ آرام، أکسٕے حصس کر کیٛاہ؟ عبادت۔ سۄ گٔے یِہوٚے نمازِ۔ عنقریب دی ژےٚ پروردگار امہِ بدلہٕ کیٛاہ؟ مقام محمود کری عطا یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ اللہ تعالیٰ سُنٛد نبی فرماوان، دپان، قیامت کہِ دۄہ چھُس بٕے اکھ سُہ شخص یُس جنتُک دروازٕ گۄڈٕنیتھ کھٹکھٹایہِ، یعنی تھپھ کرِ جنتٕچہِ ہانکلہِ۔ نبی تاجدار علیہ الصلوۃ والسلامن فرمو، فیفتح اللہ لی، اللہ تعالیٰ کھُلایہِ یہِ جنتُک دروازٕ میانہِ خٲطرٕ ساروی کھۄتہٕ برونٛہہ۔ میانہِ خٲطرٕ کھُلایہِ پروردگار قیامت کہِ دۄہ جنتُک دروازٕ ساروی کھۄتہٕ برونٛہہ۔ کٕہٕنۍ گژھِ نہٕ دٲخل توٚتام، یوٚتام نہٕ دٲخل گژھِ جناب محمد، اور یوٚتام نہٕ دٲخل گژھِ حضور علیہ الصلوۃ والسلامن ہٕنٛز اُمت۔ یتھ اُمتس چھُ وقار۔ مت کٔرتو غلط، مت کٔرتو گۄناہ، مت کٔرتو بے حیٲیی تہٕ بد کردٲری، مت دُکھٲیتو پننٮ۪ن والدینن ہُنٛد دِل۔ نہ، نہ، یتھ چھُ عزت دیُتمُت پروردگارن یتھ اُمتس، یتھ چھُ وقار دیُتمُت یتھ اُمتس رب ذوالجلالن۔ کیازِ بِگوڑُتھ ژےٚ پنُن پان؟ کیازِ راورووُتھ ژےٚ پنُن وقار پانے؟ شراب دُکان کھوٗلۍ کھوٗلۍ، بے حیٲیی پرموٹ کٔرۍ کٔرۍ، بدکٲری ساتھ دِوان دِوان، وولُتھ ژےٚ پنُن وقار پانے، پنُن عزت پانے، پننِس پانس وولُتھ ژےٚ پنُن وقار پانے۔ ورنہ اوس مومنن واریاہ تھوٚد مقام۔ ایمانس چھُ طاقت، ایمانس چھُ میانہِ جوانہ طاقت، مگر ییٚلہِ ژےٚ ایمان آسہِ، ییٚلہِ ژےٚ ایمان آسہِ۔ اللہ تعالیٰ چھُ نبی فرماوان، فرمووُن، یُتُے یوت نہٕ کینٛہہ، دوٚپُن، اکھ یِم میانہِ خٲطرٕ جنتُک دروازٕ کھولنہٕ۔ اہن حض، ٹاٹھہِ نبی علیہ السلام، فیدخلونها ومعی فقراء المؤمنین ولا فقر۔ فرمووُکھ، بیٚیہِ یِن مےٚ سۭتۍ تِم مومن دٲخل کرنہٕ یِم فقراء آسن، مسکیٖن آسن، ہاں؟ یِم نِمکھ پانس سۭتۍ امہِ دۄہ کوٚت؟ جنتس۔ اس لیے حضور علیہ الصلوۃ والسلامن کوٚر بیان، وانا اکرم الاولین۔ دوٚپُن، ساروی منٛز آسہِ قیامت کہِ دۄہ ساروی کھۄتہٕ تھوٚد مقام، سُہ آسہِ جناب محمد رسول اللہ۔ ساروی کھۄتہٕ تھوٚد مقام آسہِ نبی تاجدار علیہ الصلوۃ والسلامس۔ ولا فخر، لیکن مےٚ چھُنہٕ اتھ پٮ۪ٹھ فخر تہٕ ناز کینٛہہ۔ اس لیے أمِس رسول اللہ سۭتۍ تھٲیِو کیٛاہ تعلق، أمِس سۭتۍ بڑٲیِو پنُن انشاءاللہ رشتہٕ۔ تُہۍ وٕچھِو کامیاب گژھوا أسۍ دُنیاہَس منٛز، ٲخرتَس منٛز، اور اَسہِ دِیا پروردگار تھوٚد مقام کِنہٕ نہٕ؟ چوٗنٛکہِ پریزیڈنٹ صٲبَن تھٲو ذمہٕ دٲری، ییٚتہِ چھُ مہمان آمُت اَسہِ دوٗرِ پٮ۪ٹھ، دَپان یِم چھِ یوٚت یِوان، یِمَن دیٖزیو 5 مِنَٹ، 10 مِنَٹ ییٚتٮ۪تھ۔ تہٕ بہرحال یِم یِن تۄہہِ برونٛٹھ کَنہِ، یِمَن چھِ کیٛاہ تام اظہارِ خیالات پَنٕنۍ تۄہہِ برونٛٹھ کَنہِ باوٕنۍ۔ اللہ تعالیٰ کَرِ تُہٕنٛدِس نارَس تہِ گُلزار، سٲنِس نارَس تہِ کَرِ گُلزار۔ مزید کَرو أسۍ انشاءاللہ اَتھ پٮ۪ٹھ بیٚیِس جُمعہَس پٮ۪ٹھ کَتھ انشاءاللہ المستعان۔ مزید پَکو برونٛٹھ، کُس مقام کوٚر عطا پروردگارن جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمو، صحابو کیٛاہ کوٚر بیان اور کیٛاہ کوٚر حضور علیہ الصلوۃ والسلامو بیان۔ انشاءاللہ کرو بیان تۄہہِ سۭتۍ۔ اللہ تعالیٰ تھٲینو سلامت۔ اے میانہِ نبی علیہ الصلوۃ والسلام، عن قریب حض کری پروردگار عالمین ژےٚ مقام محمود عطا۔ حضورو کیٛاہ فرمو؟ الا، خبردار، اے میانیو یارو، تُہۍ ہا چھِو آدم علیٰ نبینا علیہ السلام سُنٛد کران بیان، لیکن یہِ تہِ وٕچھوٕ بہٕ کُس چھُس۔ تاجدار علیہ السلام زُو حض وندوے کم۔ فرمو تاجدار علیہ الصلوۃ والسلامن یِمن پننٮ۪ن صحابن، الا وانا حبیب اللہ، بہٕ چھُس خداے سُنٛد، ولا فخر، فخر چھُم نہٕ، ناز چھُم نہٕ اتھ کتھِ پٮ۪ٹھ کینٛہہ۔ تیٚلہِ عٲجزی، انکسٲری جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ فرمونکھ برونٛٹھ کُن؟ وانا حامل لواء الحمد یوم القیامہ۔ دوٚپنکھ، ییٚمہِ دۄہ نہٕ کٕہٕنۍ سایہِ آسہِ، ییٚمہِ دۄہ نہٕ، یہِ کُس فرماوان؟ جناب محمد۔ وَن میانہِ جوانا، آفتاب کوتاہ دوٗرِ چھُ وٕنکٮ۪ن؟ کروڑا میٖل دوٗر۔ بۄنہٕ کنہِ چھِ اَسہِ گژھان گرمی برداشت۔ فین اگر نہٕ چلہِ کینٛہہ، مسجد منٛزٕے ژوو لڑٲے۔ ہے، انتظامٕے چھُنہٕ، فینٕے چھُنہٕ چلان۔ چھُنا؟ مگر میانہِ جوانا، یہِ کُس چیٖز چھُ ژےٚ تہٕ مےٚ ستاوان؟ دپ گرمی۔ گرمی۔ مگر تاجدارن فرمو، ییٚلہِ یِہوٚے آفتاب آسہِ 7 گز بۄن، کوتاہ؟ 7 گز آسہِ بۄن۔ آفتاب آسہِ گۄناہ گارن کلن نزدیٖک۔ مےٚ ہیوٗ گۄناہ گارا، مےٚ ہیوٗ عٲب دارا، مےٚ ہیوٗ رویہِ سیاہ، یتھ عرشِ مجیدس بۄنہٕ کنہِ، مےٚ ہیوٗ ذلیلا چھا کانٛہہ میانہِ جوانا، میانہِ عزیزا؟ یِہوٚے آفتاب آسہِ قیامت کہِ دۄہ۔ 7 گز آسمان آسہِ بۄن، آسہِ کلن نزدیٖک، آسہِ یِہوٚے آفتاب۔ اللہ اللہ، گۄناہ گار آسن بۄنہٕ کنہِ کران العطش العطش، یِم آسن مران۔ اللہ تریشہِ دادِ، یِم دپن خدایا یی نا کُنہِ کِنۍ کانٛہہ تریشہِ قطرہ، لیکن آئے گا نہیں۔ فرماو نبی تاجدار علیہ السلام، دوٚپُن زمیٖن آسہِ ترام۔ کیٛاہ آسہِ؟ ترامو آسہِ زمیٖن، آفتاب آسہِ 7 گز بۄن۔ اے میانیو جوانو، میانیو عزیزو، تاجدار علیہ السلام فرماوان، وأنا حامل لواء الحمد يوم القيامة۔ ماشاء اللہ۔ پریزیڈنٹ صٲب پتہٕ واتے آز پانے تُہنٛدِس خدمتس منٛز آو یہِ۔ تُہۍ یُتھ نہٕ وۄنۍ یہِ نا اُمید کٔرِوُن، انشاءاللہ مسجد پاک خٲطرٕ اللہ تعالیٰ کَرِوٕ نارس گُلزار، پروردگار ہاوِ رُت بہار انشاءاللہ۔ یِمے پونٛسہٕ، یِمے رۄپیہِ، یِمے 10 رۄپیہِ، 100 رۄپیہِ، 20 رۄپیہِ، یِہوٚے چھُ موجوٗد۔ باقٕے چھُ سورُے کھیوٚو یٔڈ تہٕ مۄکلیو۔ انشاءاللہ تھٲیِو ٲخرت خٲطرٕ سرمایہِ انشاءاللہ۔ انشاءاللہ ہفتس منٛز اکھ دۄہ یِوان یومِ جمعہ۔ کوئی مسئلہ نہیں ہے اگر أسۍ 100 رۄپیہِ یتھ مسجد پاکس دِمو، کٕہٕنۍ مسئلہٕ چھُنہٕ۔ ہتس کرِ 10,000 ہٕنٛز برکت، مگر امہِ خٲطرٕ چھُ یقین ضروٗرت، ایمان ضروٗرت، توکل ضروٗرت۔ نبی تاجدارن فرمو، انا، بٕے چھُس سُہ۔ آدم چھُ صفی اللہ، اس میں کوئی شک نہیں۔ موسیٰ چھُ، کوئی شک نہیں۔ لیکن یہ بھی تو سنو میں کون ہوں۔ آقا کون ہو آپ؟ آقا علیہ السلام پنُن بجر کران پانے بیان، پنُن تھزر کران پانے۔ حضور علیہ السلام ونان پننٮ۪ن صحابن، تُہۍ وٕچھِو تُہۍ کٔمۍ سٕنٛدۍ چھِو کیٛاہ اُمتی۔ حضورو فرمو، انا، بٕے چھُس۔ کُس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمون، حامل لواء الحمد، یُس قیامت کہِ دۄہ حمدُک جنڈٕ رٹہِ۔ کتھ منٛز؟ حمدُک جنڈٕ آسہِ دستِ مبارکس منٛز جناب محمد۔ اما یہِ جنڈٕ کوتاہ بوٚڑ آسہِ؟ واللہ اعلم۔ بہتر زانان خدا تہٕ خداے سُنٛد۔ قیامت۔ حمدُک جنڈٕ آسہِ قیامت کہِ دۄہ نبی تاجدار سٕنٛدِس دستِ مبارکس منٛز۔ حضور علیہ الصلوۃ والسلامن فرمو، ولا فخر، دوٚپُن، فخر چھُم نہٕ کینٛہہ، بلکہِ کوٚر بیٚیِس حدیثس منٛز نبی تاجدار علیہ السلامن بیان، دوٚپنکھ، اے میانیو صحابو، ییٚمِس آدم علیٰ نبینا علیہ السلام سُنٛد تُہۍ بیان ٲسِو کران، وہ آدم بھی قیامت کے دن اسی جھنڈے کے تلے ہوگا۔ سُہ تہِ آسہِ قیامت کہِ دۄہ أتھۍ حمدٕ کِس جنڈس تل کنہِ۔ اس لیے ولا فخر، مےٚ نا چھُنہٕ فخر تہٕ ناز۔ اے میانیو صحابو، یُتُے یوت نہٕ کینٛہہ، حضورو فرموو، انا اول شافع، بہٕ آسہٕ قیامت کہِ دۄہ گۄڈٕنیُک سُہ شخص یُس سفٲرِش کرن وول آسہِ۔ یُس گۄناہ گارن مۄکلاون وول آسہِ، یُس گۄناہ گارن جہنم منٛز نٮ۪بر کڑن وول آسہِ، سُہ آسہِ گۄڈٕنیُک شخص، سُہ گوٚو جناب محمد رسول اللہ۔ دپان ہر کُنہِ محفلہِ ہُنٛد آغاز چھُ دُنیاہس منٛز گژھان تلاوتِ کلام اللہ سۭتۍ۔ دپان ییٚلہِ قیامت کہِ دۄہ آغاز گژھِ، سُہ گژھِ نامِ نبی سۭتۍ۔ کمہِ سۭتۍ؟ دُنیاہس منٛز یۄس تہِ محفل ژٕ شروع چھُکھ نا کران، یہِ محفل کمہِ سۭتۍ چھان شروع کران؟ تلاوت سۭتۍ۔ پتہٕ کیٛاہ چھُکھ پران؟ نعتِ نبی۔ مگر قیامت کہِ دۄہ گژھِ گۄڈٕ نبی سُنٛد آلو۔ کٔمۍ سُنٛد؟ تتہِ گژھِ قیامتُک آغاز کٕہٕنٛدِ ناوٕ سۭتۍ؟ حضور علیہ السلام سٕنٛدِ ناوٕ سۭتۍ۔ تاجدار سٕنٛدِ ناوٕ سۭتۍ۔ کیٛازِ؟ ربن فرمونس نا مقاما محمودا۔ دپان سارنٕے پیغمبرن آسن قیامت کہِ دۄہ سۄنہٕ سٕنٛز کُرسی تھٲومٕژ ذاتِ پاکہِ حضرتِ۔ اللہ جل شانہ جل جلالہ ہر کٲنٛسہِ پیغمبرس آسہِ نورانی تخت بچھٲوِتھ، سٲری آسن پننٮ۪ن پننٮ۪ن تختن پٮ۪ٹھ کیٛاہ؟ بِہِتھ تشریف فرما۔ اتہِ آسہِ نبی تاجدار علیہ السلامن ہٕنٛز کرسی مبارک یۄس خٲلی آسہِ۔ نبی تاجدارس دپہِ پروردگار، این محمد، کوٚت گوٚو میون محمد رسول اللہ؟ دپان اتہِ آسہِ تاجدار امہِ دۄہ تہِ سرِ مبارک ترٲوِتھ قیامت کہِ دۄہ۔ حضور کھسہِ نہٕ اتھ کرسی پٮ۪ٹھ توٚتام کینٛہہ، یوٚتام نہٕ وعدٕ ہیٚیہِ پروردگارس پننِس امتس متعلق۔ امہِ ساتہٕ تہِ آسہِ سرِ مبارک ترٲوِتھ جناب محمد۔ ہے، ییٚتہِ اگر سٹیج چھُ سجاونہٕ یِوان، مولوی صٲبس اگر نہٕ اتٮ۪تھ جاے میلہِ کینٛہہ، یہِ چھُنہٕ پتہٕ پروگرامسٕے یِوان۔ دپان، مےٚ نہ حض میلے نہٕ سٹیجس پٮ۪ٹھ جاے، یا مےٚ نہ حض دِژٕکھ نہٕ برونٛٹھ کنہِ جاے، یا بہٕ نہ حض آس نہٕ برونٛٹھ کُن کھالنہٕ کینٛہہ۔ أمِس چھُ گژھان بِچٲرِس کیٛاہ ہتکھ۔ مگر تاجدار سٕنٛدِ خٲطرٕ چھُ ممبر سجٲوِتھ، مگر حضور علیہ السلام چھُنہٕ ممبرس کھسان۔ ٹاٹھہِ نبی کیٛازِ؟ دوٚپُن، گۄناہ گار اُمت چھم یاد محشر کِس مٲدانس منٛز، ییٚمہِ دۄہ نہٕ مول پرزنایہِ گوٚبرس، ییٚمہِ دۄہ نہٕ کوٗر پرزنایہِ ماجہِ، مگر امہِ دۄہ آسہِ ژھانڈان جناب محمد کٔمِس؟ اُمتیس۔ یہِ ترٛایہِ أہنٛدِ باپتھ امہِ دۄہ تہِ سرِ مبارک۔ مگر أمِس اُمتیس کیٛاہ ونہٕ، یُس وٕنکٮ۪ن کِس دورس منٛز شراب رٔٹِتھ پننِس اتھس منٛز دپان، أمِس گوٚو مُشتٕے بہٕ کٔمۍ سُنٛد اُمتی چھُس، أمِس گوٚو مُشتٕے بہٕ کٔمۍ سُنٛد داغدار چھُس۔ داغدارن کوٚر چٲنۍ نبی تاجدارن قربٲنی وِزِ تہِ اُمت یاد۔ کٔرٕن نا؟ عائشہ فرماوان، حضور اوس بیٛاکھ قربان انان، اتھ اوس ذبح کران تاجدار، یہِ کمہِ خٲطرٕ؟ دوٚپُن، یہِ ہا چھم پننہِ غریٖب اُمت خٲطرٕ۔ امہِ ساتن تہِ یاد پنٕنۍ اُمت۔ حضور علیہ السلام ییٚلہِ نیران، تمہِ ساتن تہِ یاد پنٕنۍ اُمت۔ محشر کِس مٲدانس منٛز ییٚلہِ تھوٚد وۄتھِ، تہٕ امہِ ساتن تہِ یاد پنٕنۍ اُمت۔ تاجدارن فرمو صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم، وأنا أول شافع، بہٕ آسہٕ قیامت کہِ دۄہ یُس ساروی کھۄتہٕ برونٛٹھ کیٛاہ کرِ؟ سفٲرِش۔ سفٲرِش بمعنی مۄکلاے۔ کیٛاہ؟ ییٚتہِ چھِنہٕ حض گژھان کُنہِ جایہِ، پتہٕ کران گۄڈَے کلرکس فون، ہے، اَتہِ ہا کٔرۍزٮ۪م کیٛاہ، بہٕ ہا گوٚژھُس جلدی یُن۔ چھُنہ؟ أسۍ چھِ دُنیاہَس منٛز تہِ یِم چیٖز کران۔ تاجدار علیہ الصلوۃ والسلامن فرمو، بہٕ کرٕ گۄناہ گارن تتہِ سفٲرِش، ییٚتہِ نہٕ تِمن کٕہٕنۍ سفٲرِش ہیٚکہِ کٔرِتھ، ییٚتہِ نہٕ تِمن کٕہٕنۍ پرزنایہِ۔ ییٚتہِ سفٲرِش کیٛاہ کرِ؟ سفٲرِش در گژھِ بنُن جناب محمد۔ تتہِ حضورو فرمو، بہٕ پرزناوکھ قیامت کہِ دۄہ پنٕنۍ اُمت دوٗرِ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ؟ دوٚپُن، یِہِنٛدۍ روے آسن چمکان وضوٗ سۭتۍ۔ ہا، یِم آسن صُبحس سُلہِ ؤتھِتھ نمازِ تہجد پرن وٲلۍ، نمازِ عصر پرن وٲلۍ، نمازِ مغرب پرن وٲلۍ۔ یِم آسن صُبحس سُلہِ ؤتھِتھ منٛگہٕ منٛگہٕ کران ذاتِ ذوالجلال حضرتِ۔ بہٕ پرزناوکھ یِم پنٕنۍ اُمتی دوٗرِ، مگر میٲنۍ پٲٹھۍ اگر کانٛہہ گۄناہ گار آسہِ تہٕ أمۍ آسہِ نہٕ سجدے زانٛہہ ترٛوومُت، یہِ دَپٮ۪س، میانہِ نبی، مےٚ چھُکھ نہ پرزناوان؟ اگر تتہِ ووٚن تاجدارن، لا ادری، بہٕ چھُس نہٕ پرزناوان کینٛہہ، جائیں گے کہاں؟ جائیں گے کہاں؟ اس لیے میانیو جوانو، زان کٔرِو ییٚتی، زان کٔرِو ییٚتی تاجدارس سۭتۍ۔ کمہِ سۭتۍ؟ درود پرنہٕ سۭتۍ، ذکر کرنہٕ سۭتۍ، تلاوت کرنہٕ سۭتۍ، نعت پرنہٕ سۭتۍ کٔرِو تاجدارس سۭتۍ محبت۔ حضور علیہ السلامن فرمو، وأول مشفع يوم القيامة، میٲنی سفٲرِش یی قیامت کہِ دۄہ ساروی کھۄتہٕ برونٛٹھ قبوٗل کر۔ یُتُے یوت نہٕ کینٛہہ، تاجدارن فرمو، ولا فخر، مےٚ چھُنہٕ اتھ پٮ۪ٹھ تہِ کیٛاہ فخر کینٛہہ، ناز کینٛہہ، بلکہِ فرمون، وأنا أول من يحرك حلق الجنة۔ دوٚپُن، ساروی برونٛٹھ کر جنتہٕ کِس دروازس بٕے تھپھ، یعنی ہانکلہِ کر۔ حضور علیہ السلامن فرمو، حدیثٕکۍ الفاظ، فرمو، قیامت کہِ دۄہ کرِ ساروی برونٛٹھ جنتہٕ کِس دروازس تھپھ، یعنی ہانکلہِ تھپھ۔ کُس؟ جناب محمد۔ دوٚپُن، یِہوٚے نژنایہِ گۄڈٕنیتھٕے جناب محمد رسول اللہ۔ فرموو، ویفتح اللہ لی، خداے مُژرایہِ یہِ جنتُک دروازٕ ساروی کھۄتہٕ برونٛٹھ میانہِ خٲطرٕ۔ کٕہٕنۍ گژھِ نہٕ توٚتام جنتس منٛز دٲخل، یوٚتام نہٕ دٲخل گژھِ جناب محمد رسول اللہ۔ دپان باقٕے اُمتی ونان پروردگارس، اے خداے، نبی سٕنٛدِس اُمتس ہٮ۪تہٕ جل جل حساب۔ نبی ونہِ پروردگار عالمینس، اے میانہِ ربا، اگر برٛونٛہہ باقین اُمتن وارٕ وارٕ حساب لاگکھ ہیوٚن، لیکن میٲنِس اُمتس ہیٚزِ جلدی جلدی حساب، اے میانہِ رب ذوالجلال، کیازِ بہٕ کرے نہٕ برداشت، میٲنۍ اُمت گٔژھ کوٚت گژھٕنۍ۔ جبریل آو نا در خدمت جناب محمد رسول اللہ۔ جبریل کتہِ بیڈاکھ؟ میانہِ محبوب حض آسے جہنم پٮ۪ٹھ سیر کٔرِتھ۔ مےٚ ووٚنکھ نا جہنم کِس ژٔکِس کم دزن؟ دوٚپُن، محبوب، اتہِ دزن منافقین۔ کم؟ جہنم کِس ژٔکِس دزن۔ ہیوٚر ہیوٚر کھوٚت جبریل، ییٚلہِ گۄڈٕنِکِس دروازس پٮ۪ٹھ ووت، خاموشی کٔر جبریل امیٖنن۔ جبریل، ییٚتٮ۪تھ کیازِ کٔرٕتھ ژھۄپہٕ؟ یتھ گۄڈٕنِکِس دروازس کم گژھن دٲخل جہنم کِس؟ دوٚپنس، میانہِ نبی علیہ السلام، اگر بہٕ ونے، خبر برداشت گژھِ حض؟ دوٚپنس، توتہِ ون کم دزن۔ دوٚپُن، اتہِ حض گژھِ چٲنۍ گۄناہ گار اُمت۔ گۄڈٕنِکِس دروازس گژھن۔ حضور علیہ السلامو ییٚلہِ یہِ بوٗز، دوٚپنس، بس میانہِ جبریل، امہِ برونٛٹھ ؤنۍزٮ۪م نہٕ کینٛہہ۔ اورٕ آو واپس نبی تاجدار علیہ السلام، صحابن چھُ نماز پرناوان، دٔچھُن چھُ سلام پھِران، کھووُر چھُ سلام پھِران، حجرے مبارکس منٛز چھُ اپٲری اژان، صحابن سۭتۍ چھُنہٕ تمہِ آیہِ کلام کران کینٛہہ۔ صدیق اکبرس گوٚو پننہِ جایہِ خیال، دوٚپُن، شاید چھُ نبی تاجدار ناراض۔ یہِ گوٚو دروازس پٮ۪ٹھ دستک دِنہِ، محبوبہ، دروازٕ مٕژراو، مگر اورٕ چھُنہٕ آلو گژھان واپس۔ ییٚلہِ ترٛےٚ دۄہ گُزرے، یِم لارے حضرت فاطمہس رضی اللہ عنہس، فاطمہ، بابہٕ چھُنہٕ دروازے مٕژراوان، خبر اسہِ ما گوٚو نبی تاجدار ناراض۔ از گٔے ترٛےٚ دۄہ تاجدارس اسہِ سۭتۍ تمہِ آیہِ کلام کرنسٕے، خبر خٲر چھُسا۔ فاطمہ ییٚلہِ آے اورٕ، دروازس پٮ۪ٹھ گٔے کھڑا، دروازس دیُتُن دستک نبی تاجدارس۔ بابہٕ میانہِ، زُو حض وندے، گاش حض وندے۔ نوٚم یار حض ونان، ترٛےٚ دۄہ گٔے ژےٚ کلام کرنسٕے، کٔمۍ غمن کوٚرنکھ پریشان؟ ژےٚ چھی میٲنِس امام حسین سٕنٛدِ غم۔ بہٕ چھسے دپان، اگر یِتھی یِتھی حسین کرور بٔدۍ آسانم، تِم تہِ کرہاکھ رۄب سٕنٛدِ وتہِ منٛز قربان۔ تلہٕ حض دروازٕ مٕژراو میانہِ بابہٕ۔ اورٕ گٔے آواز، میانہِ گوٚبرا، چانہِ خٲطرٕ چھُ حضوٗرن ہٕنٛدۍ دروازٕ ہمیشہٕ کے لیے یلہٕ۔ فاطمہ دپان، بہٕ ییٚلہِ اندر ژایس، نبی تاجدارن چھُ سرِ مبارک بۄن کُن تروومُت، اتی چھُ ودان۔ دوٚپُن، مےٚ وُچھ حضوٗر تمہِ آیہِ ودان، یِتھ پٲٹھۍ تٔمِس بچس چھِ ہِکۍ گژھان ودان ودان۔ مےٚ نیوٗ نبی تاجدارس کُن گوشے مبارک، اتہِ وُچھُم دعا کران، مغفرتُک دعا۔ مےٚ نیوٗ گوشے مبارک، حضور پران، اللہم اغفر لی امتی، امتی۔ ہا تنہٲیی منٛز گۄناہ کرن والہِ میانہِ جوانا، ہا شراب چٮ۪ون والہِ میانہِ جوانا، ہا بدکٲری کرن والہِ میانہِ جوانا، یاد چھُے نا پٮ۪وان محمد رسول اللہ؟ أمۍ حض چھُ نبی تاجدارن چانہِ تہٕ میانہِ باپتھ رٲتۍ راتُک آرام تروومُت تہٕ مغفرتٕکۍ دعا لوگمُت کرنہِ پروردگار عالمین سٕنٛزِ بارگاہہِ منٛز۔ فاطمہ دپان، مےٚ کوٚر اشارٕ پننِس بابس، در ییٚلہِ حضوٗرو تُل پنُن سرِ مبارک تھوٚد، مےٚ وُچھ نۄمن رۄخسارِ مبارکن گٔمٕتۍ ودان ودان نشان۔ مےٚ دوٚپ، محبوبہ، زُو حض وندے، کیٛاہ دلیٖل؟ مےٚ وُچھ یہِ جاے تہِ تر گٔمٕژ، یتھ پٮ۪ٹھ سجدے مبارک تروومُت تاجدارن۔ اے محبوب، کیٛازِ چھُکھ ودان؟ دوٚپُن، اے فاطمہ، جبریٖل اوس آمُت، تٔمۍ دوٚپ، گۄڈٕنِکِس دروازس گژھِ چٲنۍ گۄناہ گار اُمت، توے چھُس ودان۔ دپان چھُس، تِمن چھُنہٕ دُنیاہُک نار برداشت گژھان، جہنمُک نار کتہِ گژھٮ۪کھ برداشت؟ ربس چھُس دپان، سۄ چھے غریٖب، کمزور تہٕ لاگر اُمت، تتھ اُمتس کٔرزِ مغفرت۔ اللہ اللہ۔ اورٕ آو جبریٖل امیٖن، دوٚپُن، محبوبا، رب چھُے فرماوان، اگر سٲرسٕے اُمتس چھُکھ یژھان مغفرت کرناوُن، تیٚلہِ روز رٲتۍ راتس بیدار۔ اگر نصف اُمتس چھُکھ یژھان مغفرت کرناوُن، تیٚلہِ روز نصف راتس بیدار۔ دوٚپنس، اے جبریٖل، رب سٕنٛز چھا یِہوٚے مرضی؟ اہن حض، رب چھُے فرماوان۔ دپان حضور علیہ السلام روٗد راتس بیدار۔ کیٛاہ روٗد؟ راتس بیدار۔ یوٚتام پایہِ ناز گٔے متورم۔ نے وۄنۍ کھوٚت پایہِ نازن کیٛاہ؟ ورم۔ وۄنۍ ترٛایہِ ہا پایہِ مُبارک زٔمیٖنس پٮ۪ٹھ، اتھ چھُ ورم کھوٚتمُت۔ دپان عرشٕکۍ ملک گٔے پروردگارس رُکاوُن محمدُر، زٔمیٖنٕکۍ ملک گٔے رب ذوالجلالس رُکاوُن پروردگار، یہِ نبی تاجدار۔ دپان ییٚلہِ حضور علیہ السلام گٔے ایکسس، عبادت کٔرٕکھ واریاہ زیادٕ، رٲتۍ راتس منٛگ منٛگ کٔرٕکھ۔ امہِ پتہٕ آو جبریٖل امیٖن، یا ایھا المزمل قم اللیل، اے ہلکہٕ ژادر ولن والہِ میانہِ نبی۔ یعنی حضور علیہ السلام ٲسۍ نہٕ وۄنۍ ژادر ولٲنی امہِ ساتہٕ، کیٛازِ یِم روٗدۍ راتس کیٛاہ؟ بیدارٕے۔ اللہ تعالیٰ ہاوس، اے ہلکہٕ ژادر ولن والہِ محبوب، رب حض چھُے دپان مہ کر ییٖژ عبادت، بلکہِ کر ترٛٮ۪ن حصن ژٕ آرام، أکسٕے حصس کر کیٛاہ؟ عبادت۔ سۄ گٔے یِہوٚے نمازِ۔ عنقریب دی ژےٚ پروردگار امہِ بدلہٕ کیٛاہ؟ مقام محمود کری عطا یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ اللہ تعالیٰ سُنٛد نبی فرماوان، دپان، قیامت کہِ دۄہ چھُس بٕے آس سُہ شخص یُس جنتُک دروازٕ گۄڈٕنیتھ کھٹکھٹایہِ، یعنی تھپھ کرِ جنتٕچہِ ہانکلہِ۔ نبی تاجدار علیہ الصلوۃ والسلامن فرمو، فیفتح اللہ لی، اللہ تعالیٰ کھُلایہِ یہِ جنتُک دروازٕ میانہِ خٲطرٕ ساروی کھۄتہٕ برونٛہہ۔ میانہِ خٲطرٕ کھُلایہِ پروردگار قیامت کہِ دۄہ جنتُک دروازٕ ساروی کھۄتہٕ برونٛہہ۔ کٕہٕنۍ گژھِ نہٕ دٲخل توٚتام، یوٚتام نہٕ دٲخل گژھِ جناب محمد، اور یوٚتام نہٕ دٲخل گژھِ حضور علیہ الصلوۃ والسلامن ہٕنٛز اُمت۔ یتھ اُمتس چھُ وقار۔ مت کٔرتو غلط، مت کٔرتو گۄناہ، مت کٔرتو بے حیٲیی تہٕ بد کردٲری، مت دُکھٲیتو پننٮ۪ن والدینن ہُنٛد دِل۔ نہ، نہ، یتھ چھُ عزت دیُتمُت پروردگارن یتھ اُمتس، یتھ چھُ وقار دیُتمُت یتھ اُمتس رب ذوالجلالن۔ کیازِ بِگوڑُتھ ژےٚ پنُن پان؟ کیازِ راورووُتھ ژےٚ پنُن وقار پانے؟ شراب دُکان کھوٗلۍ کھوٗلۍ، بے حیٲیی پرموٹ کٔرۍ کٔرۍ، بدکٲری ساتھ دِوان دِوان، وولُتھ ژےٚ پنُن وقار پانے، پنُن عزت پانے، پننِس پانس وولُتھ ژےٚ پنُن وقار پانے۔ ورنہ اوس مومنن واریاہ تھوٚد مقام۔ ایمانس چھُ طاقت، ایمانس چھُ میانہِ جوانہ طاقت، مگر ییٚلہِ ژےٚ ایمان آسہِ، ییٚلہِ ژےٚ ایمان آسہِ۔ اللہ تعالیٰ چھُ نبی فرماوان، فرمووُن یُتُے یوت نہٕ کینٛہہ، دوٚپُن اکھ یِم میانہِ خٲطرٕ جنتُک دروازٕ کھولنہٕ، اہن حض، ٹاٹھہِ نبی علیہ السلام، فیدخلونہا ومعی فقراء المؤمنین ولا فقر۔ فرمووُکھ، بیٚیہِ یِن مےٚ سۭتۍ تِم مومن دٲخل کرنہٕ یِم فقراء آسن، مسکیٖن آسن، یِم نِمکھ پانس سۭتۍ امہِ دۄہ کوٚت؟ جنتس۔ اس لیے حضور علیہ الصلوۃ والسلامن کوٚر بیان، وانا اکرم الاولین۔ دوٚپُن، ساروی منٛز آسہِ قیامت کہِ دۄہ ساروی کھۄتہٕ تھوٚد مقام، سُہ آسہِ جناب محمد رسول اللہ۔ ساروی کھۄتہٕ تھوٚد مقام آسہِ نبی تاجدار علیہ الصلوۃ والسلامس۔ ولا فخر، لیکن مےٚ چھُنہٕ اتھ پٮ۪ٹھ فخر تہٕ ناز کینٛہہ۔ اس لیے أمِس رسول اللہ سۭتۍ تھٲیِو کیٛاہ تعلق، أمِس سۭتۍ بڑٲیِو پنُن انشاءاللہ رشتہٕ۔ تُہۍ وٕچھِو کامیاب گژھوا أسۍ دُنیاہَس منٛز، ٲخرتَس منٛز، اور اَسہِ دِیا پروردگار تھوٚد مقام کِنہٕ نہٕ؟ چوٗنٛکہِ پریزیڈنٹ صٲبَن تھٲو ذمہٕ دٲری، ییٚتہِ چھُ مہمان آمُت اَسہِ دوٗرِ پٮ۪ٹھ، دَپان یِم چھِ یوٚت یِوان، یِمَن دیٖزیو 5 مِنَٹ، 10 مِنَٹ ییٚتٮ۪تھ۔ تہٕ بہرحال یِم یِن تۄہہِ برونٛٹھ کَنہِ، یِمَن چھِ کیٛاہ تام اظہارِ خیالات پَنٕنۍ تۄہہِ برونٛٹھ کَنہِ باوٕنۍ۔ اللہ تعالیٰ کَرِ تُہٕنٛدِس نارَس تہِ گُلزار، سٲنِس نارَس تہِ کَرِ گُلزار۔ مزید کَرو أسۍ انشاءاللہ اَتھ پٮ۪ٹھ بیٚیِس جُمعہَس پٮ۪ٹھ کَتھ انشاءاللہ المستعان۔ مزید پَکو برونٛٹھ۔ کُس مقام کوٚر عطا پروردگارن جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمو۔ صحابو کیٛاہ کوٚر بیان اور کیٛاہ کوٚر حضور علیہ الصلوۃ والسلامو بیان، انشاءاللہ کرو بیان تۄہہِ سۭتۍ۔ اللہ تعالیٰ تھٲینو سلامت۔